اَنہِ مہٕ تامَتھ ٲسۍ ہمساین بٲگراوان۔ ییٚلہِ گٲو ٲس ووٚژھ زٮ۪وان، پتہٕ ٲسۍ پھُہ بناوان، سۄ تہِ ٲسۍ ہمساین بٲگراوان، پتہٕ ٲسۍ کھنٛڈٕ پیالہٕ انان تتہِ، تِم ٲسۍ کھنٛڈٕ پیالہٕ دِوان۔ گوٚو وجوٗہات ٲسۍ یہِ کہِ بٲے بنٛدُت اوس، اوٚنٛد پوٚک اوس صاف، مگر بندش ٲس نہٕ کینٛہہ۔ تہٕ صوٗفیتن چھُ اَسہِ سُے پیغام دیُتمُت، اوٚنٛد پوٚک تھٲیِو صاف پرٛٮ۪تھ کُنہِ بُرٲیی نِش۔ مگر بندش مت کٔرۍتو ہمساین کینٛہہ۔ یتھ آستانہِ عالیَس وٕچھ مےٚ گۄڈٕنِکۍ پھِرِ آس بہٕ تہِ یوٚتَتھ۔ وٕنہِ چھِ یتھ واریاہ کٔمی۔ آستان وٲلۍ سٕنٛدِ حساب نہٕ کینٛہہ، اسہِ نابکارن ہٕنٛدِ حساب۔ اسہِ چھُ بِہُن کرُن ییٚتہِ۔ پنٕنۍ جاے پزِ اسہِ گۄڈٕ پانے بناوٕنۍ۔ یتھ چھِ ییٚمہِ سایڈٕ ووٚن یِمو ییٚتٮ۪تھ واریاہو حضراتو، یتھ چھِ یپٲرۍ زٔمیٖن تھوڑا یَلہٕ۔ ییٚلہِ وٕچھو، یہِ چھَنہٕ زٔمیٖن تَتھ قٲبِل کینٛہہ، اَتھ کیٛاہ بَنہِ پارک۔ مگر ییٚلہِ أسۍ وٕچھو، أسۍ ہٮ۪کو بَنٲوِتھ۔ أسۍ چھِ سٲری چھِ وٕنکیٚس وَنان، امریکہ چھُ بوٚڑ مُلُک، یہِ چھُ ترقی یافتہٕ مُلُک۔ پروفیسر اکھ گوٚو رِٹایر، تٔمۍ ووٚن، دوٚپُن، مےٚ دِیِو سا اکھ وُڈرا کھنڈرات زٔمیٖن۔ یہِ کھنڈرات زٔمیٖن، دوٚپہَس، اَتھ کیٛاہ چھُے کَرُن ژےٚ؟ دوٚپمَس، مےٚ چھُ یِہوٚے گِفٹ ضروٗرت، پنٛنہِ خٲطرٕ لیکھِتھ مہٕ دِیِو مےٚ، یہِ گوٚو سرکارُک، مگر مےٚ چھُ آیڈیا اکھ۔ سون مُلُک چھُنہٕ خۄد کفیٖل غلاتَس منٛز کینٛہہ۔ تٔمۍ بنوو خۄد کفیٖل تَمہِ سۭتۍ، تٔمۍ کٔرۍ نَیہِ نَیہِ ویرایٹی تَتہِ تیار۔ تَمہِ کِنۍ چھُنہٕ یہِ مُجرٲیی۔ أسۍ چھِ نفر 100 ییٚتٮ۪تھ، اگر أسۍ 100 لِونہٕ وُنۍ پانہٕ تُلو اَتھَس کٮ۪تھ، شام تامَتھ آسہِ اَسہِ یہِ توتہِ 20% یہِ ٹھیٖک کوٚرمُت۔ اگر 10 دۄہَن أسۍ نیرو، یہِ آسہِ 100% کمپلیٖٹ۔ سرکارٕے یوت چھُنہٕ پرٛٮ۪تھ کُنہِ پَکان سۭتۍ کینٛہہ۔ یوٚتام نہٕ رشیٖد صٲب اوترٕ آو، ماشٹر جی آو، یا خصوٗصاً رشیٖد صٲب روٗد پَتہٕ، سرکار آو نہٕ تۄہہِ برونٛہہ کُن توٚتَتھ تام کینٛہہ، نہ پیٚیہِ سرکارَس توٚتام یاد۔ تہٕ انشاء اللہ تعالیٰ نٔیِس ؤریَس پٮ۪ٹھ آسہِ تۄہہِ پَنُن ٹھیٖک پٲٹھۍ پروگرام ییٚتہِ۔ تہٕ بیٚیہِ وَنہٕ بہٕ رشیٖد صٲبَس کہِ کَمہِ طریٖقہٕ کَتٮ۪تھ دِیہِ سُہ یہِ درخواست، بہٕ کَرٕ پنٛنہِ طور ذٲتی طور تَتھ سپورٹ، ییٚتٮ۪تھ تۄہہِ پارک بَننَس منٛز، ییٚتٮ۪تھ یِم تُہۍ ؤنِو، یہِ چھےٚ تُہٕنٛدِ خٲطرٕ پَتہٕ۔ یہِ چھےٚ یِمَن ہمساین ہٕنٛدِ خٲطرٕ خاص کر۔ مَرُن زیُن چھُ۔ پگاہ ہٮ۪کَن ٹٮ۪نٛٹ اَتٮ۪تھ لٲگِتھ، کورِ چھُ خانٛدر، نیٚچوِس چھُ خانٛدر، ٹٮ۪نٛٹ ہٮ۪کَن اَتٮ۪تھ لٲگِتھ، اَتٮ۪تھ ہٮ۪کَن نفر 10 بِہِتھ۔ یا مرنہٕ وِزِ چھُنہٕ کٕہٕنۍ دِوان جاے، تَمہِ وِزِ چھِ یہِ جاے اَسہِ اہم جاے۔ تہٕ تَمہِ کِنۍ کَرٕ بہٕ تۄہہِ گُزٲرِش یہِ کہِ خصوٗصاً مےٚ چھُ باسان زیادٕ پَہمَتھ ما چھُ شاید اِنتظٲمیہ رشیٖد صٲبٕے، باقٕے زانَکھ نہٕ بہٕ کینٛہہ، تِم گژھن معٲفی دِنۍ اَمہِ خٲطرٕ کہِ رشیٖد صٲبَس پٮ۪ٹھ چھےٚ زیادٕ ذِمہٕ دٲری عٲیِد۔ مگر یِم ییٚتٮ۪تھ تُہۍ یِوان چھِو لول تہٕ محبت سان، اگر تُہۍ 1000 رۄپیہِ کٔرِو تۄہہِ پنٛنہِ جایہِ، 100 لُکھ اگر سَمن، تُہۍ وٕچھِو کوٗتاہ گژھِ۔ 1 رۄپَے کٔرِو، 100 لُکھ گژھِ 100 رۄپیہِ تیار۔ وٕنکیٚس کِس وقتس منٛز کوٚر کینٛژو مُلکو، یہِ نہٕ اندازے اوس، تِم آسن ییٖتیٛاہ ترقی یافتہٕ، مگر تِمو چھُ وارٕ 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 پنٕنۍ گرٕ ہن بنٲومٕژ۔ تہٕ أسۍ تہِ ییٚلہِ یہِ گرٕ وارٕ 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 بناوو، اگر أسۍ 100 نفر یور آے، اگر اَسہِ دۄیو دۄیو نفرو کنٹربیوٗٹ آسہِ کوٚرمُت پوشہِ گملہٕ اکھ اکھ، تُہۍ وٕچھِو ییٚتٮ۪تھ آسن 50 پوشہِ گملہٕ، ییٚتٮ۪تھ آسہِ نٔو رونقی۔ یِتھَے پٲٹھۍ چھُ اَسہِ پَنُن کنٹربیوٗشن تہِ کَرُن، سرکارُک یہِ کنٹربیوٗشن آسہِ، تَتھ چھُ ٹایم تہِ لَگان، وقت تہِ لَگان، مگر کم سے کم چھُ تۄہہِ یَتھ اَڑلاونِس ہیٚکہِ نہٕ پَگاہ، یہِ وَنہٕ بہٕ وثوٗق سان، یَتھ اَڑلاونِس مانہِ نہٕ تۄہہِ پَگاہ کانٛہہ، اَڑلاوُن چھُو تُہۍ تہِ وَنان، چھُنہ اوترٕ چھِ اَتھ یہِ بال، اَتھ ہیٚکہِ نہٕ، مانہِ نہٕ پَگاہ کانٛہہ سرکار دَپان ہے اَتھ کھسہِ نہٕ JCB۔ کم سے کم یُس تۄہہِ اَتھ آسیو ہموٲری تھٲومٕژ کٔرِتھ تھوڑا سا، جگہ ہن تھٲومٕژ بنٲیِتھ، یِمن ہمساین تہِ لگہِ ضروٗرت، آستانس تہِ لگہِ ضروٗرت تہٕ اَسہِ تہِ لگہِ ضروٗرت۔ تہٕ بہٕ چھُس J&K Academy of Art, Culture and Languageٕکۍ یِم اَسہِ ایڈیشنل سیکرٹری چھِ، عدیل سلیٖم صٲب، تِہنٛدِ طرفہٕ تہِ تۄہہِ وَژھِ وٲنٛجہِ استقبال ییٚتٮ۪تھ کران۔ بیٚیہِ چھِ اَسہِ سیکرٹری ہروِندر کور صاحبہ، یِہنٛدِ یِمن دۄن ہٕنٛدِ تعاونہٕ ورٲے، یِہنٛدِ سرپرستی ورٲے چھِ یِم سٲنۍ پروگرام نامُمکِن۔ تہٕ وِدِن، مطلب، معموٗلی ٹایم چھُ اَسہِ لگان یِم فایلہٕ پرٛاسٮ۪س کرنس، ینہٕ پٮ۪ٹھ یِمو یہِ سربرٲہی رٔٹ۔ تہٕ اِنشاء اللہ تعالیٰ بیٚیہِ تہِ کرو تۄہہِ سۭتۍ ییٚتٮ۪تھ مُلاقات نٔے پروگرامس، تہٕ بہٕ دِمہٕ ماسٹر جی یَس دعوت، یہِ پرِ 2-4 مِنٹن منٛز رسول باب صٲبٕنۍ حیات تہٕ کارنامہٕ، تٔمۍ سُنٛد کیٛاہ کنٹربیوٗشن چھُ روٗدمُت۔ تہٕ محفِلہِ موسیٖقی یہِ بوٗزِو تُہۍ وارٕ کارٕ، تَتھ چھُنہٕ کانٛہہ شک، مگر اَسہِ گژھِ پَلہِ آسُن، یِمَن نَیَن بَچَن گژھِ آسُن یہِ ذہنَس منٛز، یہِ آستانَس پٮ۪ٹھَے أسۍ آے، یہِ کۄس شخصیت چھِ۔ ؤلِو ماسٹر جی، بسم اللہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، نحمد و نصلی علی رسولہ الکریم، اما بعد۔ منٛز کھڑا، ییٚتہِ اوس رسول بابن جنم۔ منٛز کھڑا، ییٚتہِ اوس رسول بابن جنم۔ بہٕ کیٛاہ کرٕ تِہنٛز سوانح تۄہی برونٛہہ کُن بیان؟ مگر حتی المقدور کٔر مےٚ کوٗشِش، یہِ کینٛژھا مےٚ نِش مواد مُہیا سپُد کٲنٛسہِ کٲنٛسہِ نِش، تہٕ سُہ چھُ مےٚ کوٚرمُت جمع۔ اُمید چھم تُہۍ بوٗزِو وَژھِ وٲنٛجہِ یہِ رسول باب کُس اوس، کیٛاہ دٔلیٖل گٔے، یہِ کیٛاہ چھُ اوسمُت، کِتھ پٲٹھۍ چھُ اوسمُت، أمۍ سٕنٛدۍ کارنامہٕ کیٛاہ چھِ۔ تہٕ تۄہہِ چھُ پتہ، یہِ سٲنۍ موج کٔشیٖر چھِ پتھ کالہِ پٮ۪ٹھَے ریٚشَن، فقیٖرن، عٲرفن تہٕ ؤلین، بیٚیہِ صوٗفی بُزرگن ہٕنٛز جنم بھوٗمی تہٕ جایہِ مسکن روٗزمٕژ۔ یِمو صاحبِ دِلو چھِ یہِ پِروٲر پننہِ معرفت کہِ گاشہٕ تہٕ مُشکہٕ سۭتۍ گاشرٲومٕژ تہٕ مُشکٲومٕژ۔ یِم گاشہٕ تارک چھِ وٕنکٮ۪ن تہِ کُنہِ نتہٕ کُنہِ جایہِ درینٹھۍ گژھان۔ غلام رسول کاڈو عرف رسول بب تہِ چھِ ماضی قریبٕکۍ اکھ گُمنام فقیٖرِ خدا تہٕ صوٗفی شٲعر۔ یِہُنٛد اصل ناو اوس غلام رسول پٲرِم عرف کاڈو۔ یِہنٛدِس بابہٕ صٲبس اوس ناو رحیم پٲرِم۔ کاڈو ناو پٮ۪نُک وجہ چھُ زِ یِم ٲسۍ کپسہِ کٲم یعنی کٲڑۍ کار کران تہٕ توے پیوٚو یِمن پٲرِم بجایہِ کٲڑۍ ناو۔ کاڈو صٲب ٲسۍ ڈوٗنۍ پایِکۍ روزن وٲلۍ۔ ڈوٗنۍ پوو چھُ اسلام آباد اننت ناگ پٮ۪ٹھ 1 کلوٗمیٹر دوٗر اننت ناگ اچھول روڈس پٮ۪ٹھ واقع۔ یِہُنٛد زا سنہٕ۔ چوٗنٛکہِ اَسہِ چھُنہٕ یِہُنٛد زا سنہٕ معلوٗم کینٛہہ، مگر یِہُنٛد وصال سپُد 9 جنوری 2001 بمطابق 13 شوال المکرم 1421 ہجری۔ یِہٕنٛز وٲنٛس ٲس اَمہِ ساتہٕ تقریباً 65 ؤری۔ اَمہِ مُطابق چھُ یِہُنٛد زا سنہٕ جنوری 1915 بنان۔ پیشہٕ۔ کاڈو صٲبُن بُنیٲدی پیشہٕ اوس زٔمیٖندٲری۔ اَمہِ علاوٕ ٲسۍ یِم موٚزوٗرۍ بیترِ تہِ کران، تہِ زَن گوٚو کھانہِ کٲم، پتھیرِ کٲم تہٕ پھیرِ کٲم وغٲرٕ وغٲرٕ۔ کاڈو صٲبس اوس مٲلۍ سُنٛد سایہِ بچپنس منٛزٕے ووٚتھمُت۔ درگرستی ہُنٛد بار اوسُکھ لۄکچارسٕے منٛز پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ پیوٚمُت۔ بالغ گٔژھِتھ کوٚرُکھ پنُن نکاح أکِس نیک خاتوٗنہِ سۭتۍ، ییٚمِس جانہٕ دٮ۪د ناو اوس۔ اولاد۔ یِمن ٲسۍ ژور اولاد زامٕتۍ، زٕ لڑکہٕ تہٕ زٕ کورِ۔ یِہُنٛد ناو اوس بالترتیٖب راحت، گُل محمد کاڈو، حمیدہ تہٕ اعجاز احمد کاڈو۔ یِمن منٛز چھِ صرف اعجاز احمد کاڈو بقید حیات تہٕ باقٕے ترٛیٚشوَے اولاد چھِ رحمتِ حق سپٕدمٕتۍ۔ انا للہ و انا الیہ راجعون۔ مرشد پاک۔ کاڈو صٲب ٲسۍ لۄکچار پٮ۪ٹھَے خۄش اعتقاد۔ حضرت سخی زین الدین ولی سٕنٛز ٲسٕکھ سٮ۪ٹھاہ یَس تہٕ پَس۔ أمۍ سٕے ولی کٲملَس ٲسۍ یِم پَنُن بٲطنی رہبر مانان۔ یِمو چھُ پننِس کلامس منٛز اَمیُک ذِکِر واریاہَن جایَن کوٚرمُت، مثلاً، ژےٚ پتہٕ درٛایَس بہٕ کرٛانے، زٲنہٕ دیٖن متہِ میٛانے۔ زٲنہٕ متہِ ہا یی رسلس پانہٕ ووٚن، ادٕے سیٖر بازارس درٛاو نوٚن، کوٚرنس وٲقف بہا پننٮ۪ن سیٖرن، دس مےٚ دِتنم زٲنہٕ متۍ دستگیٖرن۔ بیٚیہِ جایہِ چھِ فرماوان، سر ونہٕ بہٕ سردار علمدارس، یس یہِ شوٗبان کار، زٲنہٕ متہِ ہا رسلس پانہٕ ؤنۍ گُفتار عزیٖزو۔ بیٚیِس جایہِ چھِ فرماوان، درٛاوٕے رسول ڈوٗنۍ پایے وۄنۍ دِوان، خاص کۄلگامہِ یارٕ سُنٛدُے نیب آم۔ پاس تاج میون زٲن دین ؤلیے لو، عشقہٕ گۄلاب مُشکہٕ چانہِ پھٔلیے لو۔ مگر کاڈو صٲبُن ظٲہری مرشد اوس حضرت غلام احمد ریشی عرف امباب، یِم ژرایہِ شریفٕکۍ روزن وٲلۍ ٲسۍ۔ امباب ٲسۍ اَکہِ تھدِ پایِکۍ فقیٖر تہٕ صوٗفی بزرگ۔ أمۍ امبابُن یومِ وصال چھُ 14 ستمبر 1996 عیسوی۔ یِہُنٛد مقبرٕ چھُ ژرارِ شریفس منٛز۔ اَمیُک اظہار تہِ چھُ رسول بابن یتھ شعرس منٛز کوٚرمُت، شانہٕ دار زانمُت چھُ وٲصِل کار، ہووُن رسولس بوٚڑ دربار، گاش میون امہٕ بابہٕ سُہ چھُم منژرار، یا رسول اللہ بوز میٲنۍ زار۔ شٲعری، کاڈو صٲبس اوس سلسلہٕ کبروی، یِمن ٲسۍ زٕ چیٖز فقیٖری تہٕ عاشقی عطا آمٕتۍ کرنہٕ۔ کاڈو صٲب ٲسۍ پانہٕ ناخواندٕ۔ کاڈو صٲبُن گُفتہٕ چھُ زِ تِمن آیہِ شٲعری ہٕنٛز کِتاب پننِس پیٖرِ کٲمِل سٕنٛدِ اَتھٕ حضرت شیخ نور الدین نورانی رحمتہ اللہ علیہ سٕنٛدِ آستانہِ عالیہ ژرارِ شریٖف دِنہٕ۔ اَمِچ باوتھ چھِ تِمو کینٛژن شعرن منٛز یِتھ پٲٹھۍ کٔرمٕژ۔ ظٲہرن بٲطنٕچ دِژنَے کِتاب، یہِ چھے جناب پرنٲوِو۔ زٲنمٕتۍ دیُتُم اِشار، ؤنِتھ کیٛاہ زانہٕ گُفتار، رسول ؤنہِ عشق اسرار، ؤنِتھ کیٛاہ زانہٕ گُفتار۔ صادق سودا رسولس ؤلیے، ؤلیے زٲن دِن میون رہنما۔ کاڈو صٲبن چھُ کینٛژن خاص مُریٖدن نِش ییٚمہِ کتھِ ہُنٛد اظہار یِتھ کٔنۍ کوٚرمُت، امہِ واقعہ پتہٕ، یعنی ییٚلہِ یِمن یہِ کِتاب عطا کرنہٕ آیہِ، تمہِ پتہٕ کینٛہہ کال گٔژھِتھ گٔے یِمن شعرٕ وُزٕنۍ پٲدٕ۔ امہِ اُمی آسنہٕ کِنۍ گٔے یِم پریشان تہٕ چھیکرس کوٚرُکھ پانس سۭتۍ مشورٕ کہِ یہِ مسلہٕ تراوٕ بہٕ زٲن دین ؤلیس پٮ۪ٹھ۔ تِمن کوٚرُکھ فریاد تہٕ تورٕ آکھ جواب کہِ تُہنٛدۍ پیٖر کٲملن چھُ پنُن کلام پانے فرمومُت تہٕ تُہۍ دِیِو میٲنِس کلامس پنٕنۍ زٮ۪و تہٕ میون مدد آسہِ تۄہہِ سۭتۍ سۭتۍ، انشاءاللہ۔ شعر لیکھناونہٕ خٲطرٕ اوس کاڈو صٲبس کٲنٛسہِ تہِ لِکھٲرِس نِش گٔژھِتھ شعر لیکھناوٕنۍ پٮ۪وان۔ یِتھ کٔنۍ روٗد یِہُنٛد کلام واریاہن جاین چھٔکرِتھ تہٕ واریاہ کلام چھُ ضایع گوٚمُت۔ کاڈو صٲبس اوس 1968 منٛز عیسویس منٛز ثناء اللہ میٖر نامی، یِم زنگل پورِ کۄلگامٕکۍ روزن وٲلۍ ٲسۍ، سۭتۍ مُلاقات گوٚمُت۔ یِہٕنٛز نیک سیٖرتی تہٕ سادگی وٕچھِتھ ٲسۍ کاڈو صٲب یِہُنٛد گرٕ گٔژھِتھ تِمن اَتھِ پنٕنۍ شعر لیکھناوان تہٕ أمی صاحبن دِژ 2006 عیسویس منٛز 296 صفن پٮ۪ٹھ مشتمل گۄڈٕنِچ کِتاب جامع مویہِ معرفت ترتیٖب۔ مگر 2011 عیسویس منٛز سپٕدۍ یِم صاحب تہِ رحمتِ حق۔ انا للہ و انا الیہ راجعون۔ اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا۔ اَتھ کِتابہِ منٛز آسہٕ روزمٕژ کمپیوٹر کِتابت کرن وٲلۍ سٕنٛدِ ذٔریعہٕ واریاہ غلطی۔ لہذا دیُت اَسہِ اَتھ کِتابہِ کُن ظۄن تہٕ کَرِ یِم غلطی دوٗر کرنٕچ کوٗشِش۔ تہٕ 2005 عیسویس منٛز کٔر اَسہِ یہِ کِتاب بعد از تصحیح ترتیٖب۔ مگر اَمہِ برونٛہہ ٲس اَسہِ کاڈو صٲبٕنۍ دوٚیِم شعرٕ سۄمبرن ترتیٖب دِتھ 2021 منٛز ترتیٖب دِژمٕژ۔ اَتھ چھُ ناو جامع معرفت جلد دوٚیِم۔ أمِس فقیٖر کٲملہٕ سُنٛد یومِ وصال چھِ أسۍ ہر ؤریہِ 13 شوال المکرم یِہنٛدِس مقبرس پٮ۪ٹھ مناوان تہٕ آز تہِ چھِ أسۍ یِہوٚے مناونہٕ خٲطرٕ یَتھ جایہِ جمع گٔمٕتۍ تہٕ أمِس صوٗفی بُزرگس چھِ أسۍ خراج عقیدت پیش کران۔ خداوندِ کریٖم کٔرِن سٲنۍ یہِ کوٗشِش قبوٗل۔ آمیٖن ثم آمیٖن۔ والسلام۔ شُکریہ ماسٹر جی، یِمو رسول بابس متعلق زان ییٚتٮ۪تھ فراہم کٔر۔ وۄنۍ آسہِ انشاءاللہ مشتاق صٲبٕنۍ وٲرۍ، مشتاق صٲب کرِ کلامِ رسول باب سۭتۍ اَسہِ محظوٗظ۔ مشتاق صٲبس چھِ یہِ گُزٲرِش کہِ یِم تۄہہِ نٮ۪مازِ پتہٕ ژھٕنِو یِمن بنٛد ییٚتٮ۪تھ یہِ کٔرِتھ، یِم کٔرۍزیو ییٖتِس ٹایمس یِم ونان، تیٖتِس ٹایمس، تِکیازِ انشاءاللہ اگر اللہ تعالیٰ ہن یوٚژھ، کیٛاہ آسِو تۄہہِ برٛیک انتظامیہ کمیٹی، سُہ چھُ تۄہہِ تامَتھ۔ تہٕ یُس پتہٕ انشاءاللہ نٔوِس ؤریَس پٮ۪ٹھ آسہِ پتہٕ پروگرام، سُہ آسہِ بالکل ترتیٖب سان پتہٕ ییٚمہِ کھۄتہٕ ژوٚرُے پہمتھ۔ خبر رشیٖد صٲب کوٚت گوٚو؟ فوٹوگراف زٕ ژور چھِ مےٚ نفرن دۄن ژۄن ییٚتٮ۪تھ ضروٗرت، یِم مےٚ ضروٗرت لگن۔ تہٕ بیٚیہِ کٔرِو۔